औज़ुबिल्लाहि मिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम। गवर्नमेंट अपर प्राइमरी स्कूल वरनाव जमात सोम। प्यारे बच्चों, अस्सलाम अलैकुम वरहमतुल्लाहि वबरकातुहू। प्यारे बच्चों, मुझे उम्मीद है कि आप बिल्कुल ठीक होंगे, खुश होंगे। खुदा आपको सलामत रखे, खुश रखे। बच्चों, आप अपना और अपनों का ख्याल ज़रूर रखें और बग़ैर वजह घर से बाहर नहीं जाना चाहिए। आजकल अक्सर लोग घरों में ही होते हैं, तो घरों में रहकर भी हमें अपना ख्याल बच्चों ज़रूर रखना है। अपनी सफाई और सेहत का भी पूरा ख्याल रखना है बच्चों। तो बच्चों, आप अपनी बहारिस्तानी उर्दू का सफ़र नंबर 40 निकालिए। हमारा मौजू है राखी का त्यौहार। तो बच्चों, जो हमने हिस्से इल्फ में पढ़ा कि राखी का त्यौहार था हमारा मौजू, कि इस दिन बहन अपने भाई को राखी बांधती है और वो राखी उसकी कलाई पर बांधती है और माथे पर वो तिलक भी लगाती है। और भाई इस बात का अहद करता है, वादा करता है कि मैं अपनी बहन की रखवाली करूँगा, हिफाजत करूँगा। तो बच्चों, इसी सबक से हम आज कुछ सवालात करेंगे। तो बच्चों, आप अपनी किताब की तरफ गौर से देखिए। तो हम सवाल नंबर 3 करेंगे। सवाल नंबर 3 है, लफ्ज़ के साथ दार लगाइए। यानी बच्चों, अच्छे कह लफ्ज़ दिथ तिमन सच अस लागुन दार, दाल अलिफ रे दार। यानी लफ्ज़ छो गोडनुक अत चमक। यम सातन अत दार लगाओ सर यह बन्याव चमकदार। पत छु ब्याख यह ओरे बनयित इथे पठन बनावो इस गुब्रियो डब 4। पत बनावो तथ अलग अलग खान। अकिस मज लिखो लफ्ज़, योर कन त्रावो ब्याख अख खान यल। त्रीमिस मज लिखो दार, योर कन त्रावो ब्याख अख खान यल। युस पत ब्याख बनावो सु बनावो थोड़ा बोड़ पहन, पत लिखो उस जूरित यह। यानी रंग दार, रंग जमा दार, जमा करोस मज बा ख़त्म। लिखो उस यह सुध यत बड़िस डबस मज रंग दार। इथे कन छु दुकान, अत लिखो दुकान। बिकिस डबस मज लिखो जमा, बिकिस मज लिखो दार। पत लिखो यत बड़िस डबस मज दुकानदार। पत छु ब्याख अख लफ्ज़ मज़े। इस लिखो गोडनिकिस डबस मज मज़े, दुयमिस डबस मज लिखो जमा, त्रीमिस मज लिखो दार। यत बड़िस हिस मज लिखो पत इस मज़ेदार। पत छु गोब्रियो चूरिम लफ्ज़ शान। इस लिखो गोडनिकिस डबस मज शान, दुयमिस मज लिखो जमा। पत युस लास्टुक डब छु तथ मज लिखो शानदार। शाबाश गोब्रियो, तोह ओ समझ यह कि दार च अस लगावन इमन लफ्ज़न, अति च अस बनावन यम लफ्ज़ मुकम्मल। यानी रंग जमा दार यह बनावन अस रंगदार। दुकान जमा दार, दुकानदार। मज़े जमा दार, यानी युस यह मज़े छु लफ्ज़ अत करो सर बे दार, यह बन्याव मज़ेदार। पत छु ब्याख शान, अत त्रावो ब्याख दार सर, रलाउन अत सर यह बन्याव शानदार। पत छु गोब्रियो ब्याख युस लास्टुक छु खुशबू, अत त्रावो सर जमा करो अत दार, यह लिखो इस बड़िस डबस मज खुशबूदार। इति बने गोब्रियो यम 5 लफ्ज़। यानी रंगदार, दुकानदार, मज़ेदार, शानदार, खुशबूदार। शाबाश गोब्रियो, तोह ओ यह समझ कि दार लगयित किथ कन्स बनावो इस यह, यत अस कह लफ्ज़ दिथ इमन त्रो अस सर यह दार कोर अत जमा। इति बनय अस यम रंगदार, दुकानदार, मज़ेदार, शानदार, खुशबूदार। इमन लफ्ज़न हुंद आस्यो तोह माने ति गोब्रियो पता कि रंगदार क्या गो,
دُکاندار کیٛاہ گوٚو مزیدار کیٛاہ گوٚو شاندار کیٛاہ گوٚو خوشبوٗدار کیٛاہ گوٚو کیٛازِکہِ یِم چھِ تِم لفظ یِم بِلکُل آسان چھِ یِم أسۍ کٲشرِس منٛز تہِ چھِ ہٮ۪کان ؤنِتھ اُردو پٲٹھۍ تہِ چھِ ہٮ۪کان أسۍ پٔرِتھ یِہُنٛد معنے تہٕ مقصد چھُ اَسہِ اَصٕل پٲٹھۍ پَتہ کہِ یِہُنٛد معنے کیٛاہ چھُ یعنی رنٛگدار کیٛاہ گوٚو دُکاندار کیٛاہ گوٚو مزیدار کیٛاہ گوٚو شاندار کیٛاہ گوٚو خوشبوٗدار کیٛاہ گوٚو اَمہِ پتہٕ چھُ گوٚبریو سوال نمبر 4 اَسہِ حصے الف के हर जुमले का दूसरा हिस्सा बे में तलाश करके जुमले मुकम्मल कीजिए ییٚتٮ۪تھ بناوو أسۍ اکھ ڈبہٕ اکھ اَتھ بناوو أسۍ 2 حصہٕ أکِس منٛز لیکھو أسۍ حصے الف أکِس ڈبس منٛز بیٚکِس منٛز لیکھو حصے بے پتہٕ لیکھو أسۍ یِم جملہٕ رلاووکھ أسۍ یِم پانس أکِس تتھ جملہٕ سۭتۍ یُس یِہُنٛد مُکمل معنے آسہِ دِوان یعنی گۄڈٕنیُک چھُ ییٚتہِ اوشا نے موہن کو اپنے اَتھ چھِ برٛونٛہہ کَنہِ ہٲیِتھ بہنوں کا تہوار ہے یہِ چھُ گوٚبریو غلط جملہٕ یعنی یہِ چھُنہٕ اَتھ صحیح معنے دِوان کِہیٖنۍ اوشا نے موہن کو اپنے ہاتھ سے مٹھائی کھلائی یہِ رلاوون أسۍ أتھۍ جملس سۭتۍ پتہٕ چھُ راکھی کے تہوار کو بٕتھِ چھِ اَتھ ہٲیِتھ انتظار کر رہی تھی یہِ چھُ اَتھ غلط اَتھ لیکھو یہِ رلاوون أسۍ راکھی کے تہوار کو رکشا بندھن کہتے ہیں پتہٕ چھُ بیٛاکھ اوشا پہلے ہی سے بٕتھِ چھِ اَتھ ہٲیِتھ راکھی باندھتی ہے یہِ چھُ اَتھ غلط یہِ رلاوون أسۍ اوشا پہلے ہی سے انتظار کر رہی تھی پتہٕ چھُ بیٛاکھ بہن اپنے بائی کو بٕتھِ چھِ اَتھ ہٲیِتھ رکشا بندھن بھی کہتے ہیں یہِ چھُنہٕ اَتھ ٹھیٖک کیٚنٛہہ یہِ رلاوو أسۍ بہن اپنے بائی کو راکھی باندھتی ہے پتہٕ چھُ بیٛاکھ راکھی کا تہوار بائی بٕتھِ چھِ اَتھ ہٲیِتھ ہاتھ سے مٹھائی کھلائی یہِ چھُنہٕ اَمہِ خٲطرٕ ٹھیٖک یہِ اوس گۄڈٕنِکۍ جملہٕ خٲطرٕ ٹھیٖک اَتھ چھُ راکھی کا تہوار بائی بہنوں کا تہوار ہے دَپان یُس ہسا یہِ رکشا بندھن چھُ یہِ راکھی کا تہوار چھُ یہِ ہسا چھُ بیٚنٮ۪ن تہٕ بایَن ہُنٛد بوٚڑ دۄہ آسان یہِ پوٚروٕ تۄہہِ گوٚبریو اَتھ سبقس منٛز کہِ کیٛاہ چھِ بیٚنہِ کران اَمہِ دۄہ پنٛنٮ۪ن بایَن بٲے کیٛاہ چھِ بیٚنٮ۪ن ہٕنٛدۍ خٲطرٕ یژھان پتہٕ چھُ گوٚبریو سوال نمبر 5 مناسب لفظ تلاش کرکے خالی جگہ پر کیجیے بالکل آسان چھُ یہِ تُہۍ وٕچھِو پنٕنۍ کِتابہِ کُن بڑٕ غورٕ سان تُہۍ لیکھِو پتہٕ یِمن جملن یِتھَے کٔنَس معنے گۄڈٕنیُک جملہٕ چھُ اس نے موہن کی ڈیش ڈیش پر راکھی باندھی یورٕ کَنۍ چھِ ہٲیِتھ کلائی بیٚیہِ چھِ ہٲیِتھ گردن کَتھ پٮ۪ٹھ گنٛجے تٔمۍ تٔمِس راکھی اَتھ منٛز لیکھو أسۍ اس نے موہن کی کلائی پر راکھی باندھی پتہٕ یِمو أسۍ صفحہٕ نمبر 41 پٮ۪ٹھ 41 پٮ۪ٹھ اَتہِ چھِ پتہٕ ہٲیِتھ اوشا نے موہن کے ماتھے پر ڈیش ڈیش لگایا یورٕ کَنۍ چھِ ہٲیِتھ تِلک لگایا رنٛگ لگایا کیٛاہ لاجا اوشان موہنِنس ڈٮ۪کس پٮ۪ٹھ ماتھا چھِ وَنان ڈٮ۪کس تِلک لگایا رانی نے یہ راکھی بیچ کر آپ کو اپنا ڈیش ڈیش بنایا دَپان رانی ہسا سوٗز یہِ راکھی تہٕ بنووُن ہسا پانہٕ خٲطرٕ کیٛاہ بوے بنونا کِنہٕ دوست نہ رانی نے یہ راکھی بیچ کر آپ کو اپنا بائی بنایا پتہٕ چھُ لاسٹُک یہاں پر رسم ہے کہ بہن اپنے ڈیش ڈیش کی کلائی پر راکھی باندھتی ہے یورٕ کَنۍ چھُس ہٲیِتھ بائی دیور گوٚو خاندار سُنٛد بوے رسم گوٚو رِواج رسم معنی گوٚو رِواج دَپان ییٚتہِ ہسا چھُ رِواج کہِ بیٚنہِ ہسا چھِ پنٛنِس کَس چھِ لاگان سُہ راکھی کلائی پٮ۪ٹھ ۂژِس پٮ۪ٹھ کَس چھِ گَنٛڈان سُہ راکھی بٲیِس چھا لاگان کِنہٕ پنٛنِس خاندار سٕنٛدِس بٲیِس چھِ پنٛنِس خاندار سٕنٛدِس بٲیِس چھِ لاگان نہ سُہ چھُ لاگان پنٛنِس بٲیِس یہاں پر رسم ہے کہ بہن اپنے بائی کی کلائی پر راکھی باندھتی ہے تہٕ گوٚبریو اَمہِ پتہٕ چھُ سوال نمبر 6 اَسہِ پتہٕ مثال دیکھ کر مذکر کے مقابلے میں اس کا مونس لفظ لکھیے تۄہہِ ووٚنمو مےٚ پتہٕ کَنہِ تہِ سبقس منٛز کہِ مونس کیٛاہ گوٚو تہٕ مذکر کیٛاہ گوٚو مےٚ چھِ اُمید کہِ تۄہہِ آسیو سُہ یاد بیٚیہِ چھِ ییٚتہِ گۄڈنِچ اکھ مثال اکھ دِتھ مثال چھِ گۄڈنِچ دیور اَتھ چھِ مذکر دیور اَتھ چھِ مونس دیورانی پتہٕ چھُ بیٛاکھ اَسہِ بۄنہٕ کَنہِ بناوُن ڈبہٕ اکھ یِتھَے کٔنۍ اَتھ منٛز لیکھو أسۍ 4 مذکر تِمن چھِ اَسہِ لیکھُن مونس یورٕ کَنۍ 2 ڈبہٕ بناوو أکِس منٛز لیکھو مذکر بیٚکِس منٛز لیکھو مونس مذکر چھُ راجا اَتھ کیٛاہ سا یی گوٚبریو مونس رانی رے الف راو نُن یعنی رانی شاباش پتہٕ لیکھِو دوٚیمِس ڈبس منٛز لڑکا گوٚبریو اَتھ یِیو مونس لڑکی لام ڈے کیف یہ لڑکی شاباش پتہٕ چھُو 3 گوٚبریو مرغا اَتھ ای مونس مرغی میم رے گین یہ مرغی پتہٕ چھُ گوٚبریو 4 مرد اَتھ یِیو مونس عورت
این واو رے تے عورت شاباش بیٚیہِ اَکہِ لَٹہِ وَنہٕ بہٕ گۄڈٕنیُک مُذکر چھُ یہِ راجا یِتھَے کٔنۍ بناوو أسۍ یِتھ کٔنۍ سانہِ کِتابہِ پٮ۪ٹھ چھِ یِم ڈَبہٕ بنٲیِتھ یِتھَے کٔنۍ بناوو أسۍ تہِ پنٛنی کاپی پٮ۪ٹھ راجا اَتھ گوٚو رانی لٔڑکا اَتھ گوٚو لٔڑکی مُرگا اَتھ گوٚو مُرگی مرد اَتھ گوٚو عورت تہٕ گوٚبریو تۄہہِ آسیو آمُت یہِ سمجھ کہِ کیٛاہ پوٚر اَسہِ یَتھ سبقَس منٛز تُہۍ کٔرِو پَنٕنۍ کِتاب دُبارٕ کٔرِو تُہۍ پنٛنہِ کِتابہِ پٮ۪ٹھ یہِ سبق یاد تہٕ دۄہرٲیِو یہِ سبق یہِ چھو نہٕ تۄہہِ ہوم ؤرٕک کیٚنٛہہ بٔلکہِ چھو تۄہہِ یہِ ٹرٛاے کَرٕنۍ یِتھَے پٲٹھۍ بنٲیِو کیٚنٛہہ لفظ پنٛنہِ زبٲنۍ منٛز تہِ یہِ تۄہہِ سمجھ آسیو آمُت کیٚنٛہہ مونَس مُذکر بنٲیِو کیٚنٛہہ خٲلی جایہِ لفظ الفاظ بنٲیِو کیٚنٛہہ بنٲیِو کیٚنٛہہ لفظ تِم یِتھَے کٔنَس یِتھ کٔنۍ اَسہِ سوال نمبر 4 اوس کہِ اَکہِ جُملُک چھُ دوٚیمِس حِصَس منٛز تلاش کَرُن أتی چھُ مُکمل جُملہٕ بناوُن یہِ کٔرِو تُہۍ